اَکھ چھُ یہِ مُلزِم اَنُن۔ یہِ چھُ زبردست سمگلر۔ بیٚیہِ چھُ ییٚتٮ۪ن یہِ اَکھ اَنُن، یہِ اَکھ، یہِ اَکھ، اَتھ تھاوٕ بہٕ ٹِک دِتھ۔ اَکٕے دۄہ دیٖزیو۔ یہِ کہِ چھُ یہِ ڈرٛگ سمگلر۔ یہِ چھُ اَنُن زیادٕ ضروٗری۔ پھٹو پھٹ تہٕ نیٖرِو۔ السلام علیکم سر۔ وعلیکم السلام۔ سر، ٹھیٖک چھُوا؟ صحت چھا ٹھیٖک؟ ؤنِو، کیٛاہ حُکم؟ سر، مےٚ اوس درخواست۔ دِیِو۔ بیٚہہ، بیٚہہ، اَتھ پٮ۪ٹھ چھِ۔ یہِ کیٛاہ واتہِ یہِ لٔڑکہٕ؟ یہِ چھُ مےٚ نیٚچوٗ۔ نیٚچوٗ؟ اچھا، یہِ زنان کَتہِ کٔرٕتھ ژےٚ؟ یہِ کٔر مےٚ نٮ۪برَے۔ گۄڈٕنِچ تہِ نٮ۪برَے، دوٚیِم تہِ نٮ۪برَے۔ یہِ چھُ گۄڈٕنِچ ہُنٛد؟ یہِ چھُ گۄڈٕنِچ ہُنٛد۔ تٔمِس أکِس کیٛاہ گٔے؟ گۄڈٕنِچ أکِس کیٛاہ گوٚو؟ سُہ ووٚتھ تہٕ ژٔج۔ ہنٛگتہٕ منٛگَے گوٚوُس خبر کیٛاہ تہٕ ژٔج۔ اچھا۔ اَوا۔ نو، ییٚتہِ نَے اَکھ بَنان کٲنٛسہِ، ژےٚ کِتھ پٲٹھۍ بَنے یہِ زٕ؟ اَسہِ اوس أکِس درٛالَس نِش، تٔمۍ دوٚپ، وَلہٕ کَرَے زٕ، دوٚیِم زَنان تہِ۔ اچھا، پَتہٕ؟ گۄڈٕنِچ کٔرٕن، سُہ ژٔج نا، پَتہٕ کٔرٕن دوٚیِم، سُہ تہِ ژٔج سَتہِ دۄہہِ۔ تٔمۍ ہسا کھے مےٚ رۄپیَس 1.5 لَچھ۔ 1.5 لَچھ تہٕ زَنان زٕ تہِ کھیٚنَم۔ وۄنۍ نہ دِوان پونٛسَے تہٕ نہ کانٛہہ چیٖز۔ نہ کِہیٖنۍ، نہ چھُ وۄنۍ فونٕے تُلان نہ کِہیٖنۍ، صرف سُچ آف۔ پَتہٕ ہسا درٛال اَکھ زٕ سَمکھے مےٚ یَپٲرۍ، مےٚ دوٚپُس، "تُہۍ زٲنِو نہ سُہ؟" تٔمۍ دوٚپ، "نہ، أسۍ زانو کینٛہہ، یِم چھِ سٲری درٛال یِتھی، یِم چھِ گۄڈٕ کَران زَنان، پَتہٕ دِوان تُلِتھ تہِ پونٛسہٕ تہِ کھٮ۪وان، زَنان تہِ نِوان تُلِتھ۔" کَتھ آسان کٔرِتھ۔ کَتھ آسان پانہٕ ؤنۍ کٔرِتھ، یِم چھِ درٛال 10، 20، یِمو ہسا آسان کٔرمٕژ یَتھ گامسٕے اُجٲڑی۔ یِمن پٮ۪ٹھ کَرٕ بہٕ ایکشن، خطرناک ایکشن کَرٕ بہٕ۔ یِمن پٮ۪ٹھ کٔرۍتو کینٛہہ نتہٕ کینٛہہ ایکشن، بہٕ گوس تہٕ گوس بٕے برباد، باقٕے بچن۔ ییٚمہِ برونٛٹھ تہِ بچن باقٕے۔ کینٛہہ چھُنہٕ پرواے، کہِ تھوٚو مےٚ چانہِ ایپلِکیشن دستخط کٔرِتھ، اَوا۔ پارٹی یی مےٚ اور، بہٕ انناوکھ یِم۔ مگر مہربٲنی کٔرِتھ پونٛسہٕ گژھِ ضروٗری مِلٕنۍ سر واپس۔ اہن، گژھِ۔ بہٕ چھُس غریٖب اِنسان۔ کَتھ بوز۔ ییٚمۍ سُنٛد نیٚچوٗ چھُ وۄنۍ خیال۔ بہٕ ما کَرٕ ہنٛگہٕ تہٕ منٛگہٕ، اَنَن بہٕ ہۄتٮ۪تھ تھَپھ دِتھ۔ گۄڈٕ اَنون أسۍ تٔمِس، سُہ اَنناوَن۔ مگر ییٚتٮ۪تھ گژھن نا پونٛسہٕ کھسٕنۍ ثبوٗت۔ گواہ پوا چھُے ژےٚ؟ گواہ چھِنہٕ کٕہٕنۍ سر۔ اَتہِ اَنہِ گٔٹی پونٛسہٕ دِتمٕتۍ۔ اَنہِ گٔٹی دِتۍ پونٛسہٕ، تِمو کوٚر، مےٚ کوٚر بروسہٕ۔ بروسہٕ پٮ۪ٹھ دِتۍ مےٚ پونٛسہٕ سر، ترٛٲوِتھ ایکاوُنٛٹ تِمن۔ ایکاوُنٛٹَس چھِ ژےٚ پونٛسہٕ ترٛٲومٕتۍ؟ اَوا، ایکاوُنٛٹَس ترٛٲوۍ مےٚ پونٛسہٕ۔ سُہ گوٚو ثبوٗتٕے۔ اَوا۔ ژٕ کٔرۍ زِ کٲم، خُفیہ پُلیٖس چھُنہٕ ترٛاوان مُجرِمَن کینٛہہ۔ سُہ اَنناوَن بہٕ ضروٗری تہٕ ضروٗری۔ تِمَن کَڑٕ بہٕ نار کَنو کِنۍ۔ اَوا۔ وٕچھکھ یِم کۭتیٛاہ درٛال چھِ، یِمَن کۭتیٛاہَن چھِ پانہٕ ؤنۍ یہِ ٲٹھ۔ ٲٹھ۔ یِم چھِ کران نیٚبرِم زنان تہِ نِوان پَتہٕ سَتہِ دۄہہِ تُلِتھ تہِ، پونٛسہٕ تہِ گژھان، زنان تہِ گژھان اوٗرۍ۔ اَہَن، ییٚلہِ خٲطرٕ تھوٚوُکھ 5، 7 دۄہَن یا 2 رٮ۪تَن تہِ تھوٚوُکھ۔ 2 رٮ۪تَن تہِ، 4 ؤرِیَن تہِ، 8 ؤرِیَن تہِ، تُہۍ چھِکھ پَتہٕ نِیَکھ واپَس۔ ہورٕ تھوٚوُکھ بیٚکِس سۭتۍ کَتھ کٔرِتھ، ژےٚ ہسا کَرو أسۍ زنان۔ أنِکھ ہور تہٕ کٔرٕن سُے زنان۔ دۄیہِ ترٛیٚیہِ لَٹہِ تٔمِس کٕنان پانہٕ ؤنۍ۔ اَوا، اَوا۔ اَمہِ برونٛٹھ تہِ اوٚن مےٚ اَکھ زنان درٛال، تٔمۍ تہِ اوس یِہوٚے طوٗفان، مگر یِم چھِنہٕ سُدھریمٕتۍ کینٛہہ۔ خُفیہ پُلیٖسٕچ کٲم چھِ غریٖبَن غُربہَن مدد کرُن۔ مدد کرُن۔ عام لُکن مدد کرُن، مگر پوٚز ییٚلہِ آسہِ۔ أسۍ چھِنہٕ ترٛاوان تیٚلہِ نفر۔ أسۍ کرو وۄنۍ تۄہہِ اَمہِ برونٛٹھ تہِ اوٚن مےٚ زنان درٛال، تٔمۍ تہِ اوس اورٕ آتنک مچومُت، تِم تہِ ٲسۍ درٛال پانٛژھ شےٚ، آسہِ ہا نہ ٲٹھ ٲسۍ۔ تہٕ جناب عالی، سُہ تھوٚو مےٚ پَتہٕ بنٛد، تٔمِس دیُت مےٚ سزا تہِ تہٕ بیٚیہِ پیٚیہِ تٔمِس پونٛسہٕ تہِ واپس دِنۍ۔ تِتھَے پٲٹھۍ اَنَکھ بہٕ یِم تہِ، تہٕ ژٕ بٔرۍزِ نہٕ فِکِر کینٛہہ، مےٚ یی اورٕ پارٹی تہٕ بہٕ اَنناوَکھ تِم رٔٹِتھ ضروٗری۔ ژٕ گٔژھۍ تو خۄدایَس حوالہٕ۔ اچھا سر، وۄنۍ چھِ اَسہِ تۄہہِ پٮ۪ٹھ بھروسہٕ۔ کِہیٖنۍ نہٕ پَرواے، کِہیٖنۍ نہٕ، خُفیہ پُلیٖسٕچ کٲم چھِ یہِ۔ سر۔ پبلِکٕچ کٲم کَرٕنۍ، عوامٕچ کٲم کَرٕنۍ۔ May I come in, sir? کیٛاہ کوٚرُتھ ژےٚ؟ ہتہٕ حظ، یہِ چھِ حظ مُلزِم کِنہٕ أمۍ حظ کھاجہِ تٔڑ، یہِ نہ حظ چھُ کُنہِ جایہِ اَتھے لگان۔ ژور کانسٹیبل حظ سوٗزۍ مےٚ أمِس۔ اچھا۔ یہِ نہ حظ چھُ اَتھے یِوان کُنہِ، أمِس أنۍ سخ تنگ۔ نہ، ژلان کوٚت چھُ یہِ؟ یہِ چھا ییٚمہِ دوٗر کُنہِ جایہِ واتان کِنہٕ؟ نہ حظ، کیٛاہ پتہ چھُ۔ بیٚیہِ حظ گژھو سر أسۍ۔ وۄنۍ نہ، یہِ دِن مےٚ، اَتھ چھُ پٔتۍ کِنۍ ژٮ۪ل، یہِ دِن مےٚ دٔستی تہٕ دٔستی رٔٹِتھ۔ یہِ چھُنہٕ عام مُلزِم کینٛہہ، یہِ چھُ زنان درٛال۔ یہِ چھُ اورٕ زنان اَنان، یورٕ ژھٕنان کٕنِتھ، بیٚیہِ کھٮ۪وان مٔنٛزۍ لُکن پونٛسہٕ۔ یہِ کیٛاہ سر درٛاوُس بہٕ، بہٕ حظ تُہۍ نیٖرِو، تُہۍ دِیِو مےٚ پھٹو پھٹ۔ چلو میرے ساتھ۔ نیٖرِو۔ ادھر مت آئیں گا۔ ہاں، ییٚتہِ گۄناہٕچ شامت ہے، پتہٕ پھسیں گا ژٕ تہٕ بہٕ تہِ پھسیں گا۔ آ، یِم تَتیُک رۄت کرے گا چوبس، مہربٲنی کرے گا، تِم 2 لچھ ہے نا، تِم گئے گا لچھ رۄپیہِ ژےٚ تہٕ لچھ لگے مےٚ، پتہٕ کیٛاہ کرے گا؟ آ، کر ژھۄپہٕ، ژھۄپہٕ کرے گا، کھیے گا أتھی کتھ۔ ترٛےٚ یارا، ژٕ وۄتھ تھوٚد۔ السلام علیکم۔ یہِ حبیب اللہ ما زانہِ؟ حبیب اللہ؟ تس کیٛاہ حظ چھُ کران؟ اہن حظ، حبیب اللہ بہٕ زانان۔ تہٕ یہِ وَن تہٕ مےٚ کَتٮ۪تھ چھُ روزان؟ حبیب اللہ کَتہِ چھُ روزان؟ آ۔ یہِ کیٛاہ چھُنہٕ حظ یہِ مکان؟ یہِ کیٛاہ حظ یہِ؟ آ، یِہوٚے گوٚو حبیب اللہ۔ ہے، شوٹھے لوٚگ تاونس۔ ہے، چھُنہ ژلان بہٕ ژلے۔ تاون کیٛاہ سا پیوٚو۔ یہِ حبیب اللہ کَتہِ بَسان؟ ییٚمِس سۭتۍ تُہۍ کَتھ چھِو کَران، سُے حظ چھُ حبیب۔ ہاں، یِہوٚے چھُ حبیب اللہ۔